آما اکھ آو مدیٖنس منٛز۔ مےٚ ژاو آما سُنٛد واقعہ تُلُن تہٕ اتہِ گوٚو یہِ نابینا تھوٚد۔ اللہ گواہ۔ مےٚ ژاو یہِ ونُن تہٕ یہِ گوٚو یکدم تھوٚد۔ أمِس چھُنہٕ ظٲہری بصارت کینٛہہ، مگر بصیرت چھِ أمِس واریاہ۔ یعنی دِلُک گاش، سُے گژھِ آسُن تہِ انسانس۔ یہِ چھُ نُنر بڈگامہِ پٮ۪ٹھ چھُ شاید یہِ، ہاں؟ ماشاء اللہ۔ مےٚ ژاو وننُے یوت تہٕ یہِ گوٚو کھڑا۔ کیٛاہ پتہ اتھ منٛز کیٛاہ چھِ مرضی خۄدایس۔ آما اکھ آو، یتھ پیٚیہِ نہٕ مےٚ ریشس پٮ۪ٹھ یاد، یہِ موے أتھۍ پٮ۪ٹھ اوسُس بہٕ عرض کران، تٔتھۍ پٮ۪ٹھ پیٚیہِ یاد مےٚ، یہِ آو مدیٖنہ پاک مہمان بٔنِتھ۔ مگر دوٚپُن، مےٚ چھُ صدیق اکبرس سۭتۍ ملاقات کرُن، ابوبکر صدیقس۔ یہِ چھُ بِہِتھ تہٕ یہِ کوٚرُکھ شخصس حوالہٕ۔ یہِ نیوٗ شخصن گرٕ، کٔرنس راتس خدمت، یہِ آو بیٚیہِ صُبحس مسجد نبویس منٛز، دوٚپُن، مےٚ اوس ابوبکر صدیقس ملاقات کرُن۔ مےٚ راتس کٔمِس نِش اوسُکھ؟ مےٚ چھَنہٕ تہِ پتہ کینٛہہ۔ دوٚپُن، ییٚمِس نِش ژٕ راتس اوسُکھ، سُے گوٚو ابوبکر صدیق۔ دوٚپُن، تٔمۍ نے ووٚنُے بٕے چھُس۔ تٔمۍ کٔر بے شُمار۔